السلام علیکم، کیاہ چھو گوبرو؟ وۄمید چھم تُہۍ سٲری ٲسِو صحت سلامت انشاء اللہ. کیاہ چھو گوبرو، ٹیٖمن سپدٲوِتھ چھُ اسہِ پرُن آز یوٗٹیوٗبُک گۄڈنیُک سبق یتھ زن ناو چھُ شالمٲر باغ. امہِ سبقُک پرو أسۍ آز گۄڈنیُک حصہٕ. وۄنۍ چھِ کینٛہہ مُشکِل الفاظ، یِم چھِ یِتھ کٔنۍ: وٲران. وٲران یعنی تباہ گوٚمُت، یا وَنو وُجار. وۄسہٕ درۄسہٕ، لوٗکن ہُنٛد یُن گژھُن یا بیٖڑ. بالادٔرۍ. بالادٔرۍ چھِ أسۍ وَنان تَتھ مکانس یُس زن ژۄپٲرۍ ہوادار ڈبہِ ڈالانہٕ وول مکان آسہِ. وۄلنس یُن. وۄلنس یُن چھِ أسۍ وَنان تَتھ ییٚلہِ اِنسان سٮ۪ٹھاہ خۄش گژھان چھُ، ییٚمہِ ساتن شُر یا بوٗر سٮ۪ٹھاہ خۄش آسہِ. نَوِسَر. نَوِسَر یعنی دُبارٕ، یا وَنو نوٚو بناوُن. مُشُک دار، یَتھ سٮ۪ٹھاہ خۄشبوٗ آسہِ. ٹاٹھو گوٚبرو، سٲنۍ کٔشیٖر چھِ سٮ۪ٹھاہ خوٗبصوٗرت، پنٛنہِ خوٗبصوٗرتی کِنۍ چھِ یہِ سٮ۪ٹھاہ مشہوٗر. سانہِ یَتھ کٔشیٖرِ منٛز چھِ واریاہ باغ، مِثالہٕ نِشاط باغ، نسیٖم باغ، اَچھ پھل باغ، تہٕ شالمٲر باغ تہِ چھُ اَکھ خۄشوُن باغا. یہِ چھُ ڈلکِس مشرِقس تھزرس کُن تھزرس پٮ۪ٹھ. دَپان یہِ اوس پرٛانہِ زمانہٕ رازٕ پرور سِنٮ۪ن بناونومُت. وارٕ وارٕ گوٚو یہِ باغ وٲران یعنی وُجار. اَتھ أنٛدۍ أنٛدۍ لٔج بٔستی تہٕ آو اَکھ گام بارسَس. اَتھ گامَس پیوٚو ناو شالمٲر باغ. 1213 منٛز بناونوو مۄغل شہنشاہ جہانگیٖرن اَتہِ نَوِسَر یہِ باغ. اَتھ تھووُکھ ناو فرح بخش باغ. اَما پوٚز، یہِ باغ گوٚو شالمٲر ناوٕے مشہوٗر. مۄغل بادشاہ ٲسۍ بالہٕ دامنن تل خوٗبصوٗرت باغ بناوناوان. شالمٲر باغ چھُ واریاہ خوٗبصوٗرت. اَتھ چھِ ژور حِصہٕ، پرٛٮ۪تھ کانٛہہ حِصہٕ چھُ خۄشوُن. باغ چھُ 600 میٖٹر کھۄتہٕ زیادٕ زیوٗٹھ تہٕ 200 میٖٹر کھۄتہٕ زیادٕ کھوٚل. أنٛدۍ أنٛدۍ چھُس دیوار، منٛزس چھُس خوٗبصوٗرت بالادٔرۍ. بالادٔرۍ چھو تۄہہِ پتہ، ییٚلہِ زن مےٚ وٕنۍ ووٚن بالادٔرۍ چھِ وَنان تَتھ مکانس یُس ژۄپٲرۍ ہوادار ڈبہِ یا ڈالانہٕ وول مکانہٕ آسہِ. امہِ بالادٔرۍ پٮ۪ٹھ چھُ سٲرسٕے باغس پٮ۪ٹھ نظر پیوان. ٹاٹھو گوٚبرو، یہِ اوس ییٚمہِ سبقُک گۄڈنیُک حِصہٕ. بِہِو خۄدایس حوال. شُکریہ.